يقول جل وعلا كما ورد في سورة النور بعد أعوذ بالله من الشيطان الرجيم إن الذين يحبون أن تشيء الفاحشة في الذين آمنوا لهم عذاب أليم لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون وقال أيضا في سورة لقمان وَمِنَ النَّاسِ مَنْ يَشْتَرِي لَهْوَ الْحَدِيثِ لِيُزِلَّ عَنْ سَبِيلِ اللَّهِ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم ألف بين قلوبنا وأصل ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور وجنبنا الفواحش ما ظهر منها وما بطن وبارك لنا في أسماعنا وأبصارنا وقلوبنا وأزواجنا وذرياتنا وتب علينا إنك أنت التواب الرحيم ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب رب ارحمهما كما ربيانا صغيرا رب هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما اللهم رب الناس أذهب البأس اشف انت شافي اشف انت شافي لا شافي الا شفاؤك شفاء لا يغادر سقما اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايات برحمتك يا ارحم الراحمين امين يا اله العالمين اللہ تعالیٰ سند بے شمار حمد و ثنا پت درود و سلام برذات اقدس و اطہر سید الکائنات سرور کونین ساقی کوثر شافی معاشر احمد مجتبی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم تسلیم ہند ذات مبارکس پہ وادی یتھ اس معروف الفاظ نظر زانان چھ پیرور اور یتھ وادی اندر گناہ فسک و فجور کھلم کھلا نافرمانی رب سنز فحاشی اور اریانی عام گسن بے حیائی ہند پروگرام ناچ نغم موسیقی مغربی تہذیب عام گسن اور ات ست امی دجالی میڈیا یم ذریعہ لکن بے حیا اور بے شرم لہو تو لاب فلم انڈسٹری ٹی وی ڈرامہ سیریل آلات موسیقی عام کریں یہ ونکس سانہ وادی اندر بڑ بار مسلہ بڑ بار فتن یم ذریعہ نوجوان نسل ونکس حرام کامین کن اور اس امس حقیقی مقصد اس امی مقصد نش آمت یہ راورا یہ سون ونکس یہ معاشرہ زمانہ جہالتس اندر یم تمہ وقت اقدار اس تمہ وقت برائی آس تم برائی مٹان خطر کور مبعوث اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم یا یم تہ معاشرس اندر یم برائی چھاسن اخ نبی آو مبعوث کر امس نبیس اس کام یم جہالت یم اقدار یم پروگرام ختم کر مٹاوین مگر صرف چھ فرق یسی تات ونان قدیم جہالت اور اچھ ونکس جدید جہالتس مز
تت معاشرس اندر تہ سود یت معاشرس مز تہ سود تمہ وز قدیم جہالتس مز تہ زار آز تہ زار تمہ وز تہ ناچ نغمہ موسیقی اور ازکس معاشرس اندر تہ یہ ناچ نغمہ موسیقی تمہ وقت مئی خان تمہ وقت شراب نوشی اور ونکس جدید جہالت کس معاشرس اندر تہ شراب نوشی زنا حلال تو حرام تمیز ختم اور نسل یا علاقہ یا پنس ذات پات کس بنیاد پر عصبیت تفاخر یس تمی جدید جہالت مز تہ بے پردگی جاد گری اور باہمی قتل و قتال اور ات سیت سیت بدکاری بطوری پیشہ یہ تت قدیم جہالت کس زمانس مز تہ اور یہ ونکس جدید جہالت کس سنس معاشرس اندر تہ ہر دورس مز سوز رب العالمین کہ نت کہ نبی اور آسمانی کتاب کام کیا اس مشن کیا اس میسیج کیا اس یم تہ برائی اس گنزرائی یمن برائی قلق کم کرن یم برائی مٹاونی مگر اس لبا ونکس یت جوہری کلچرس اندر آزادی ہندس ناوس پہ حقوقن ہندس ناوس پہ لیبل لگو یہ گئی آزادی اور معاش راو دکیل بےحی تو بے شرمی کن اور یمن چھ اللہ تعالی واحد تنبیہ کرا بیان سورہ نورس اندر ان الذین یحبون ان تشیع الفاحشہ تم انسان تم لوک یم یچان آسن کہ معاشرس اندر گژھ فحاشی عام گژھن بے حیائی عام گژھن بے شرمی عام گژھن اور خصوصاً اچھے ٹارگیٹ فل الذین آمنوا کہ اہل ایمان تہ گژھن اتھ اندر مبتلا گژھن لہم عذاب علیم فی الدنیا یہند خاطر اچھے دگ تلن وول عذاب دنیا اندر والآخرہ اور دگ تلن وول عذاب آخرتس اندر واللہ یعلم وانتم لا تعلمون رب چھ تہ زانان یہ تہ چھو زانان بہرحال موضوع یس چھو یہ اسی تعلیمی پروگرام یا تعلیم اور موسیقی سابقہ ہفتس اندر آس تہ پتہ زِ ترے کی واقعات گئی اور یہ صرف ترے واقع کی بلکہ یہ نشاندہی کران کہ اس کو چھ لمان سون تعلیمی معیار سون تعلیمی سٹینڈارڈ اس نصابی تعلیم یہ کت معاشرہ ونکس بناوان اور آئندہ اس نسل نو آس فیوچر جنریشن آس تم کتہ اخلاق باخت اور تم کتہ بے حیا تو بے شرم آسن تیس یمو تریو پروگرامو سی فکر تران اخ پروگرام صبح مارننگ اسمبلی مز ریکارڈ گیون بیاکھ پروگرام یس وادی اندر علم آماج گاہ کشمیر یونیورسٹی ات اکس بانڈس اکس گیون والس پروگرامس مز مدعو کرن اور تریم جی ڈی سی شپین گورنمنٹ ڈگری کالج شپین ات مسخرن جوکرن گیون والن تو بانڈن یمن دعوت دت اور لکن برو کن سیلبریٹی پیش کرن اور سانی بچی تعلیم حاصل کرنے کی غرض اور ات آڈیٹوریمس اندر بظاہر چھ اسلامی وضاقتا بظاہر چھ اسلامی لباس مگر اسلام کن اصورن لور پار کرن واجن امن متعلق ونو عالمن جس علم کی تاثیر سے زن ہوتی ہے نازن یعنی اس علم چھ امی علم ست گژھ امس پن اصل حقیقت پن مقام پن عزت پن حیا اس امن اسلام دچیو امس گھ پچھان یون مگر امی علم کیا کر جس علم کی تاثیر سے زن ہوتی ہے نا زن یعنی اس نسلانیت امس زن اس امس خاتون اس یہ حیا اس شرمی ہز پیکر اس یہ گئی امی حیا تو امس شرم نش امی علم سی دور یہ گئی پن مقام نشن دور امی دزادی ہز لیبل
أمي دِتك حقوقن ہن لیبل أمس ہیک سبز باغ اور نتیجن امہ علم کی وجہ سی یہ گئی پنہ حقیقی نسلن نش دور. کہتے ہیں اس علم کا ارباب نظر موت اور یم گہر نظر تھون ول تم ونان یہ علم بلکہ ملک الموت امس سانہ بچی خاطر. مالس ماج فخر مول موج سمجھان مے تر یہ تعلیمی ادارس اندر مے تر پن بچی علم کس آماد گاہس من مگر اور کیا نیان یہ مسخر جوکرن گیون والن بانن پن سلبرٹی بناوان یہ دپان یہ سن رول ماڈل یہ ونان یہ سون مستقبل یہ حیا باخت اور یہ حیا سوز بنان اور ات من سن بچی انوالو کی ات من سون لڑکہ تہ ات من سون جوان تہ حالانکہ قرآن و سورہ لقمان اندر بوزو یہ اصل پیغام بوزو یہ کام کیا اصل اللہ تعالیٰ فرماوان ومن الناس لکو من بعض تم لکو من تم تہ معاشرس اندر آن تیت افراد من یشتری لہو الحدیث یم پوس آسن خرچاوان یم رپے آسن دیوان مگر ہیوان کیا آسن لہو الحدیث بہود فضول لگو کامہ لگو چیز اس انسان دنیا تہ کری بدتر اور اس انسان آخرت تہ کری خراب یم آسن تم چیز مل ہیوان بلکہ اتھ سانو سلفو شرح کورمت لہو الحدیث آئی الغنا یہ گئی موسیقی یہ گو گیون بجاون یم گئی عشق معشوقی قصہ یم گئی ناچ نغمہ یم آسن یہ مل ہیوان لیضل عن سبیل اللہ مقصد آسک اللہ تعالیٰ سند وتہ نش گمراہ کر ام پتہ روب ونان بغیر علم کاش ہم دین آسان زانان کاش ہم پن ماضی آسان زانان کاش ہم پتہ آسا امت مسلموک عروج کیا اس و یتخذها حزوا یم حض بنان دینس مذاق ام ست یم آسہ اسلام کن تعلیمات مذاق بناوان مگر ٹھیک حض ان دمکی تو وارننگ تو تحذیر یہند خطر کیا اولائک لہم عذاب المحین یمن حض ذلیل کرن وول عذاب یمن حض رسوا کرن وول عذاب کیا یمو بنو یہ دین مذاقک یمو بنائی دینی تعلیمات مذاق اور مولوین تانے دیوان کہ یم ہسا گئی فرسود انسان اسلام دپان یہ گو آؤٹ روڈن اسلام گو وی آرتھوڈاکس اسلام اندر چھ یم آزادی بس آزادی ان گیون والن ہز آزادی دس مے مغربن آزادی دس مے نیم اریان لباس لاگن آزادی دس مے ام اس بہائی تو بے شرمی ہند پروگرام یو جوان کیا یت مز روز زیادہ خطاب جوان ثت چھ تھوگ آور ٹھے دتھ چیز یا کورہ ٹھیک کرکٹ گراؤنڈن ست آور ٹھیک بس مستقبل ات یا تھوک ٹھن بانڈن پت پت ان مسخرن پت پت ان سلبرٹی سمجھان اور پہ دپان شاید بنہ مستقبل میون یہ علامن دت امس اشارہ ول بہ ونے قومس کت پہ ملان عروج ول بہ ونے قومس کت پہ ملان زوال عروج تہ ونے تو زوال تہ ونے آ تج کو بتاتا ہوں تقدیر امم کیا ہے ول بہ ونے کا امت کت پہ واتان پنس عروج کس معراجس کت پہ بلندی لبان کت پہ اکس قومت پن مقصد یاد روزان اور کت پہ قوم دنیا پہ حکمرانی کران یہ سانو ماضیو من سانو سلفو کر آ تج کو بتاتا ہوں تقدیر امم کیا ہے ام پتہ ونان علامہ شمشیر و سنا اول طاووس و رباب آخر اصل کیا اس جوانس امس اس تصور جہاد امس اس دین جدو جہاد امس اس دین کشمکش تر گئی چھٹی اسلام خطر گئی چھٹی اسلامی تعلیمات دبک نہ چلن نہ آج اسلامی تعلیمات کریک ڈبس من بند اور اسلام خطر کوشش تقدو غیر اقوام تانی پیغام اسلام حقانیت دبک نہ یہ چل نہ آج مگر رباب اور یہ طاووس ان برو کن عوامس دبک یہ سان بچن ہند مستقبل مگر یاد تھی جوانا یل تہ جہاد مشید گچھی یل تہ دین خطر تقدو مشید گچھی یل تہ دینی تعلیمات مشرف گھنے اور چہ لگی اتس من رباب چہ لگی اتس من موسیقی ہند آلات چہ ون وچ اصل سلبرٹی گو یہ گیون وول چہ ون اصل سلبرٹی گو یہ مسخر
یاد تھجے یہ چانہ زوالک ٹائم اور یہ قوم ونکینس مجموعی طور زوالک شکار اخلاق باختگی ہر کن اعتبار اخلاق اعتبار زوال سیاست اعتبار زوال یہ جوان کورک ہمیشہ غلط استعمال خاص کر کشری جوان سے بہ کت کران یہ کور ہمیشہ ہر کس پنس اتس من بطور ٹول استعمال آؤس گڑ اخ طبقہ تلک جذبات اندر مذہبی جنونیت مز کورک شکار تباہی بربادی مقبر تھے بر بر حاصل زیرو آ بیاخ طبقہ دپس نا چکر سی ایس سی تقدو چکر سی ایس سی دوڑ دھوپ چھر سیاست دان پت پت دانو ہم سی نار یم سی نار لاسٹ جوان بیت ناکامی تو نامرادی پہ کھڑا اور ون آئس تعلیمی پروگرامس مز ایجوکیشنل انسٹیٹیوٹن اندر ات آئس مسخر پیش کرنا یم گئی رول ماڈل ہت سا یم گئی چے سیلیبریٹی ہت سا یم گئی سوشل میڈیا انفلنسر ہت سا یم گئی موٹیویٹ سپیکر امہ پتہ دپو چون مستقبل اچھی یہ جوان راوریو ہمیشہ نہ رودی گھر کا نہ رودی گاٹھ کا اللہ تعالیٰ کرو زار پار اس جوان اصل کام اس امس جوان سین پن مشن سمجھ امس جوان سین پن مقصد سمجھ امس کیا اس مشن امس کیا اس مقصد اور یہ کت پہ راورو امس کیا گو اگر علامان واحان جائن ان چیزن وضاحت کرم مگر اس سمجھو کش کیا بزرگ یتن کشر پہ سمجھو اس نندرش شیخ نور دین نورانی رحمت اللہ تعالیٰ علیہ تم سمجھے تم دہ اگر یہ آو تصور علمس اندر اگر یہ آو سان ایجوکیشنل انسٹیٹیوٹن اندر اگر یہ آو سان تعلیمی ادارن اندر تلہ نیرن نتیجہ نوم کشر پہ سمجھاوان دپا علم پڑھن تو پڑھ نہ پالن تیس گومت آز آج ساری کھت زیادہ دنیاوی اعتبار زانن وول تمہ کھت جاہل تہ چھن کہیں ان پڑھ دپان دپان یم سند کھت بہتر لا علم آسن کیاز علمس مطابق چھ عملی یا سہ علم پورکھے نہ یم علم سیت معرفت گچھا حاصل یم سیت امس جوانس خدا ات فکر تریا یم سیت امس جوانس پن حقیقت فکر تریا یم سیت امس پن مقصد زندگی فکر تریا یم سیت امس آخرت فکر یا اگر گچھا کیاز یہ بنوک صرف مادی ہوس امس دپک یوت لاگک پھلین ملکس مز پھلین سٹیٹس مز بجی یونیورسٹی اندر بڑس تعلیم گاہس اندر ام پتن بنک بوڑ بار آفیسر پتہ لٹاوک دیو دیو اتو ٹ بنک بوڑ سرمایہ دار ٹ بنک بوڑ بار یہ بزنس مین مگر ٹھیک یہ ڈگری کریں امس تھوک صرف یہ علم ڈگری ان تم محدود امس تھوک صرف یہ تعلیم یہ گھر کن بجہ پوزیشن پہ یون مگر علمس کیا اس مقصد علمس کیا اس حقیقت یہ تھوک تمہ نشن بیزان تی ونان شیخ نور الدین نورانی رحمت اللہ علیہ فرمان علم پڑھن پڑھ نہ پالن پران آسن گتل مگر تت علم اس نا حسر کیا سہ زندگی اندر کہ سہ علم گوٹ اس انسان زندگی من اپلائے ہے اس زندگی من اپنائے ہے امہ پتہ ونان پینک پہ لالن گاش کت آسے من یہ اصل اخ تکلیف اتھ انگلشس اندر ونان یا سائنسی زبان اندر ونان کورنیا اوپیسٹی یہ اچھن لگان یہ تکلیف امس پہ اتھ اللہ بچین امہ تکلیف نشن یہ من یعنی اچ آسن گاش آسک مگر سہ گاش آسک نا بروٹ کل کنس دپان علم کیا حض دپان علم گو گاش آج علم ان گوٹ آج یو تہ بڑی یونیورسٹی من پہ آج بج بج ڈگری کر آج بڑس بڑس عہدس پہ آس مگر امس بوزن کیوان امس گاش ست نابینا امس بصیرت رب العالمین چھین علم بورا چھک بار کھرن کھرزن برو کتابن ہند امبار خرا چھا پتہ مے کیا پہ کن بار حض تمہیں زن تھو کتابن ہند بور تمہن یہ گومت کتاب گج یونیورسٹی گج کالج لا تعداد ڈگری چٹ گمت مگر اس تک حاصل ہو سہ حاصل تی ونان شیخ علم بورا چھک بار کھرن کرہن یہ کرے تے کارون آسے امن نشن کا بصیرت یہ تم بصیرت نشن محروم یمن اندرون کرہن اور یہ تم زن ایکٹیویٹیز تم امی ان گٹ ست ولت حسد تہ نفاق پربخت بارن بیس اکوئی چیز صرف آسان اکس سیت کران مان مان دنیاوی دور دو ہت حض ہو بروٹ یم زمین کنال بہ رودس پتھ ہت حض یہ گو بروٹ یم بنو کمپلیکس بہ رودس پتھ صرف دنیاوی دور دو صرف دنیا اکس پتہ پتہ نتیج کیا نیر سماج اندر پھوڑ اکس خلاف حسد برداشت یہ نس گھان
ہمساے آسہِ ہمسایَس خٲطرٕ اَنان پیٖرَس نِش پٔرِتھ، لگاو پَشہِ پٮ۪ٹھ تٲیِد، أمِس گژھِ نہٕ یہِ ترقی روزٕنۍ، یہِ گژھِ میٛانہِ کھۄتہٕ بدتر گژھُن، یہِ گژھِ میٛانہِ کھۄتہٕ پَتہٕ گژھُن، تی آسہِ گوٚمُت پیشوا یِہُنٛدُے شیطان آسہِ یِمن، یُس بٕتھِ آسہِ پیشوا، یُس یِمن بٕتھِ وَتھ ہاوَن وول، سُہ کُس حظ آسہِ؟ تِم گٔے یِمے مَسخر، یِم شیطان چھِ فخرٕ سان. گۄڈٕ چھِ عجیٖب ناو، عجیٖب عجیٖب معاملہٕ، ییٚلہِ گۄڈٕ ووٚنُکھ جی ڈی سی شُپینَس منٛز آو بندوٗق، آن بِچور یُس یُس نہٕ یہِ سوشَل میٖڈیا زانہِ تٔمِس گوٚو گۄڈٕ ڈَر محسوٗس، دوٚپُن بندوٗق کیٛاہ بَلاے ژوٚنُکھ تور، ایلاوُڈ کِتھ پٲٹھۍ کوٚرُکھ بندوٗق، پَتہٕ ما پَتہ یہِ چھُ نَفرَس أکِس ناو، أمِس چھُ پیجَس ناو بندوٗق، اور یِہوٚے چھُ مَسخر، أمِس چھُ وَنان یہِ گوٚو سوشَل میٖڈیا اِنفٕلَنسَر. مگر ہے جوان، ژےٚ کیٛاہ اوسُے کَرُن؟ چون مِشَن کیٛاہ اوس؟ ژےٚ کیٛاہ مقام اوسُے؟ تی کَران علامہ اقبال یہِ ذِکِر فرمان، مِٹایا کیسر و کسرا کے استبداد کو جس نے. ژٕ وٕچھ پَنُن ماضی، ژٕ وٕچھ پَنُن عروٗج، ییٚمۍ کیسر تہٕ کسرا سٕنٛز یہِ ظُلمَس پٮ۪ٹھ مبنی حکوٗمت مِٹٲو. کیسر کُس حظ گوٚو؟ یِم گٔے رومی بادشاہ. کسرا کَم حظ گٔے؟ یِم گٔے فارسٕکۍ بادشاہ، اور یِمو اوس پوٗرٕ دُنیاہَس پٮ۪ٹھ ظُلم کوٚرمُت برپا، مگر یورٕ درٛاے تِتھۍ جوان، تِتھۍ صحابہ، تِتھۍ تربیت یافتہ تَمہِ یونیورسٹی اَندَر، تَمہِ آماجگاہ منٛز یِمن تربیت حظ رسول اکرمو کٔرمٕژ صلی اللہ علیہ وسلمو، یِمو مِٹو دُنیاہَس اِنسٲنی ظُلم، یِمو مِٹو استبداد، یُس یہِ اِنسٲنی اَکھ اِنسان اوس باقٕیَن اِنسانَن پٮ۪ٹھ ظُلم کَران، ظُلمٕچ حکوٗمت کٔر یِمو ختم. وہ کیٛاہ تھا، ژےٚ چھے پَتہ تِمن منٛز کیٛاہ اوس، اور ژےٚ منٛز کَمہِ چیٖزٕچ چھِ کٔمی؟ ژٕ کیٛازِ وٕنکیٚنَس پِسان؟ ژےٚ چھِ فلسطیٖنٕکۍ تِم نِہٲتے بَچہِ مٔشِد گژھان؟ ژےٚ چھے وٕنکیٚنَس پَنٕنۍ سُہ ماجی یُس ژٕ وٕچھان چھُکھ لا تعداد مقبرَن ہِنٛدۍ ڈیر بٔرِتھ، ژےٚ گٔے یہِ مٔشتٕے؟ اور تِمن کیٛازِ اوس عروٗج؟ تِمن منٛز ٲسۍ زٕ صِفت کران علامہ ذِکِر. وہ کیٛاہ تھا، تِمو کِتھ پٲٹھۍ مِٹایہِ تِم شخصی حکوٗمتہٕ؟ تِمن اَندر ٲسۍ نَم صِفت. نمبر اکھ، زورِ حیدر، تِمن اوس سیدنا علی بن ابی طالب ہیوٗ شخص، تیُتھ حیدر کرار اوس تِمن اَندر، تِتھۍ بہادُر اوس. کیٛازِ تِمن ٲس ایمٲنی غٲرت، أسۍ چھِ جسمٲنی طور تہِ وۄنۍ کمزور، أسۍ چھِ ایمٲنی طور تہِ وۄنۍ کمزور. بیٚیہِ کیٛاہ اوس؟ فقرِ ابوٗ ذر، تِمن اوس سیدنا ابوٗ ذر غفاری رضی اللہ تعالیٰ عنہ سُنٛد زہد، تیُتھ ورا، تیُتھ تقوا، اکیاند اوس جسمٲنی طاقت، بیکیاند اوس ایمٲنی طاقت. ییٚلہِ یِم زٕ طاقت رَلن، یِم چھِنہٕ کٲنٛسہِ ظٲلِم حُکمرانَس دِوان پَنپنہٕ، یِم چھِ تِمن ظٲلِم حُکمرانَن ختم کران. وسیٖد کے سلمانی، بیٚیہِ اوس پٔزیور دِل، پٔزیور زبان، سیدنا یُس زَن اَسہِ نام ابوٗ ذر غفاری، تُہُنٛد اوس فخر، تُہُنٛد اوس سُہ زہد، تُہُنٛد اوس ورا. اور سیدنا سُلیمان، تٔمۍ سُنٛد پَزر، تَمہِ پَزرٕ سۭتۍ یُس سٲرسٕے دُنیاہَس پٮ۪ٹھ یِمو شخصی حکوٗمت ختم کٔر. یعنی اَتٮ۪تھ چھُ مُراد سلمانِ فارسی رضی اللہ تعالیٰ عنہ. پَتہٕ چھُ اَمہِ پَتہٕ وَنان بالی جبریٖلَس منٛز، وَلہٕ بہٕ وَنَے ژےٚ کِتھ پٲٹھۍ گژھکھ بیٚیہِ تہِ پنٛنِس عروٗجَس پٮ۪ٹھ فٲیِض، ژےٚ منٛز کُس صِفت؟ کیٛازِ علامَن چھِ زیادٕ کوٚرمُت اِستعارا استعمال. اِستعارا مطلب گوٚو تشبیہ دِتھ، تشبیہ دِتھ سَمجٲومٕتۍ ژےٚ کیٛاہ مقام چھُے اَصٕل، اَمہِ پَتہٕ وَنان علامہ. یہِ آسہِ ساروی اِشعار پوٚرمُت، مگر ییٚمہِ سۭتۍ گٔے زیادٕ وضاحت. فرمان، اُقابی روح جب بیدار ہوتی ہے جوانی میں، اُقابی روح جب بیدار ہوتی ہے جوانوں میں، نظر آتی ہے اس کو اپنی منزل. أمۍ کوٚر أمِس تشبیہ أمِس جوانَس، ژٕ چھُکھ اُقاب. اُقاب کٔمِس چھِ أسۍ وَنان؟ اُقاب گٔے گٲنٛٹ، باز ییٚمِس أسۍ اردوٗوَس منٛز چھِ وَنان، انگریٖزَس منٛز وَنان ایٖگل. أمِس بازَس سۭتۍ کیٛازِ کٔر جوانَس تشبیہ علامہ اقبالَن؟ تِکیٛازِ أمِس بازَس منٛز چھِ پانٛژھ صِفت خصوٗصی طور، اور یِمَے پانٛژھ صِفت ییٚمِس جوانَس تہٕ یَتھ قومَس منٛز یی نا، سُہ قوم آسہِ عروٗج کِس تحس پٮ۪ٹھ، سُہ کَرِ پنٛنہِ خٲطرٕ عروٗجُک معراج. پانٛژھ صِفت کیٛاہ چھِ أمِس؟ نمبر اکھ، أمِس بازَس چھِ آسان بُلنٛد پرواز، یہِ چھُ آسمانَس اَندَر وُڑان، یہِ چھُ جہازَن برابر وُڑان. گوٚو أمِس جوانَس گژھِ آسٕنۍ بُلنٛد پرواز، یہِ گژھِ نہٕ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزَن منٛز آوُر روزُن، یہِ گژھِ نہٕ یِمن پیٖتٮ۪ن پیٖتٮ۪ن یِمن مَسخرن پَتہٕ پَنٕنۍ جوٲنی ضایہِ کَرٕنۍ، پَنُن یہِ ٹیلنٛٹ ضایہِ کَرُن. أمۍ سٕنٛز بُلنٛد چھِ پرواز، چھِ أمۍ سٕنٛز بُلنٛد، أمِس چھِ نظر واریاہ دوٗر، چھِ دُنیِہٕچ کامیٲبی تہِ یَژھان، یہِ چھِ ٲخرَتٕچ کامیٲبی تہِ یَژھان. اور نمبر زٕ چھِ أمِس اُقابَس اَندَر، أمِس چھِ تیز نظر، کیٛازِ یہِ وٕچھ آسمان پٮ۪ٹھَے کَتٮ۪ن چھُ میون جانوَر، کَتٮ۪ن چھُ میون شِکار. گوٚو چٲنۍ نظر گژھِ آسٕنۍ دوٗر اندیش، ژٕ گوٚژھُکھ آسُن اِنسایٹ تھاوَن وول، ژٕ گژھُن یِمَن لۄکٹٮ۪ن چیٖزَن پٮ۪ٹھ روزُن محدوٗد کینٛہہ. اور ترٛیِم چیٖز چھِ أمِس بازَس، یہِ چھُ خلوت پَسنٛد، یہِ چھُنہٕ یَژھان
جم گٹس من شہرت پہ دن لکھ وہ وہ پہ دن لکھ داد یہ تنہائی من زیادہ پن زندگی بسر کران اور ازکس جوان اکوئی چیز بچن یوت سہ تنہائی پسند اس یوت سہ علحدگی کر یوت سہ معاشرس اندر زیادہ وسہ یوت سہ چیزن اندر زیادہ وسہ نتیج نیری سہ گھہ گمراہ نتیج نیری سہ بنی بے حیا اللہ تعالیٰ کر رحم اور ژورم چیز یہ باز چھنہ بیکی جانور سن ژھوٹ کھیوان کی اگر بدل کان کرنا شکار یہ کھی نہ تم سن یہ کھیوان صرف پن شکار گو مطلب یہ خود دار ہے جوانہ چہ کت گئی سب خود دل چہ کت گئی سب سیلف کانفیڈینس چہ کتہ چھ ونکین راو رومت اور پونچم چیز یہ باز چھ پن آشانہ بناوان اس تھو صرف مقصد یوت بڑ بنگل امس ونان شیت ورس دپان وچ حس تیار نیرن خطر دپان نہ ان دون نیچن کرن ان پھلن نیچی نوکری لگن ان پھستانس یہ بنگل تھون ان ہومس خطر یہ کرن امس شیت وور نمت وور تو موت آسان یاد امس ستھ وور تو موت آسان یاد یہ دپا یہ کام روز کرنا یہ کام روز کرنا اور اس بنائے آشیان اس بنو صرف دنیاوی زندگی بہتر اس دب صرف دنیاوی عیش و عشرت چھ ضرورت مگر کاش یہ پانچ صفت چاندر آسان جوان چان بلند پرواز آیا ثاسا خود دار چاشی دور اندیشی ثاسا زیادہ خلوت نشینی کرا اختیار ودان گڑ گڑوان رب سند دربار من چ بدلاو حق تقدیر چ بدلاو قوم قوم تقدیر مگر آج چھ چھ بوڑ مسئلہ بنیومت یہ اخ شیخ اس ونان استاد اخ ونان دپان یہ نوجوانی ملت اس دنیا کین مسائلن حل یہ کرا دنیا مسائل حل مگر آج چھ بوڑ مسئلہ بنیومت یہ جوان آج چھ یہ مصیبت بنیومت ان کیرس امتس خاطر بہرحال تناظر چھ می ایجوکیشن تعلیمی پروگرام اور میوزک گیون بجاون مسخرن دین دعوت یاد حس تھی وعید بوز اس حدیث اندر کور بیان رسول اکرم صلی اللہ علیہ وسلم فرمک لیکونن من اقوام میانس امتس اندر یہ ضرور بے ضرور تت قوم تت افراد یستحلون الحر والحریر یم ریشم لاگن تو زانن حلال یم زنہ کرن تو زانن حلال آ گو کہ کر اللہ بچین بدکری مگر دپی گنا بیا گو تس تلبیسات یہ دپا بدکری تی حرام یہ حلالت زانان ول خمرا بیچے شراب حلال زن ول ماج بیس آلہ تی موسیقی گیون واجن ست یعنی ہم گھن عام گیون ول گیون واجن جیسے آج ہماری سوسائٹی دکھ رہی ہے یہ پٹ اس ونکن معاشرہ ہاوان یہ تمن عروج دن تمے پروموٹ کر تمے سلبرٹی سمجھ یہ گیون ول بانڈ آمہ پہ فرم اچھ دس اندر رسول اکرم صلی اللہ علیہ وسلم یہ کام گھ یعنی وین حرام کمہ حلال زان گیون ول عام موسیقی ہند آلات عام ویم سکھو آخرین قردت و خنازیر اللہ تعالیٰ بدلائے تم یہ شکل اڑین بنائے پز اڑین بنائے خنزیر ربس کرو زار پار رب العالمین امہ مصیبت نش دش نجات ربا اس دی سان جوان دی حقیقی مقصد سمجھن توفیق ربنا تقبل منا انك انت السميع الحمد لله الذي وحده الصلاه والسلام على من لا نبي بعده يقول الله جل وعلا كما ورد في سوره النور بعد اعوذ بالله من الشيطان الرجيم ان الذين يحبون ان تشيء فاحشه في الذين امنوا لهم عذاب عليم في الدنيا والاخره والله يعلم وانتم لا تعلمون ربنا تقبل منا انك انت السميع العليم برحال اس خطبہ اللہ اندر اس بوزان کہ سون معاشر ونکینس تباہی ہندس دہانس پہ آ گئے کہ اخلاق باختگی سماجس اندر بیا گو وی تعلیمی پروگرام کس ناوس پہ ایجوکیشن کس ناوس پہ سانین تعلیمی ادارن اندر مسخر انی اور مسخر پروموٹ کریں یمے گئی سیلبرٹی اور سان نوجوان نسل اس من کالجن سکولن یونیورسٹین اندر اکس غلط ٹریکس پہ نیرن اخ باحث انسان روزن خاموش اخ سنجید افراد ٹین اچھ یٹین اچھ حس کی یہ ماشی پٹ کوترس یہ بیار تو یٹی اچھ دپ ول شاید بیار چل ام سی بیار چلان مگر سوال چی چیز کی آخر وجہ کیا امچ ذمہ داری کمس پہ گھر عید اچھے دہ کھو دہ وچان سن اولاد بگڑان گوڈنچ بڑ ذمہ داری اور گوڈنک بوڑ سبب امی بگاڑک سہ سون تعلیمی نظام یہ تعلیمی نظام
یہ اللہ تعالیٰ سندی دینس ستس مخالفت پہ مبنی، یہ سراسر اسلامی تعلیمات خلاف. اصل نظام کت آو تھوڑا ون بہ، یہ نظام ان انگریزو یور، اردہ شیت تو پانچ ترہس من سوز تمو اک ممبر، سہ لا ممبر تمہ وز یہ جنرل گورنر کونسل اس تمہ وز تمیک اک ممبر اک تمس ونان لارڈ میکالی، اردہ شیت تو پانچ ترہس من اونک سپیشلی یور دپان یہ ہسا پران فارسی، یہ پران کوشر، یہ پران بر صغیرس من اردو، یہ بڑ پنس مذہبس ست پن اقدار ست پن اخلاقیات ست ٹچ، اس ون تو کہ کرو یہ گھن امہ دین نشن دین بیزار بھرن، یہ گھن پنہ دین نشن دور گھن، یہ گھن پنہ امہ کلچر نش پنہ ثقافت نش دور گھن، اور یہ گھن سان اتن من اس گھس آسن ریموٹ کنٹرول، یہ گھن سن غلام بھرن. ام دہرحال پن ریکمنڈیشن، ام دن مشور دپک ہے یہ ہسا نظام تعلیم بدلو، یہ تعلیم دن کشرس من، یہ تعلیم دن فارسیس من، یہ تعلیم دن اردوس من، یہ کڑو نبر اوت ثانن انگریزی، نتیجہ درو ام ترو انگریزی زبان دپ بہ ون بیس گھس ام سین امہ انگریزی زبان ست روزن ہندوستان رنگس من ہندوستان شکل من، مگر یہند ٹیسٹس یہند وتھن بہن یہند کلچر یہند اقدار یہند اخلاق یہز نظر تو فکر سہ روز سان اتن من بنوک پن غلام، اور برابر اردہ شیت پانچ تر پہ یل نظام یور رائج کور آز تان اچھ دہ کو دہ وچان یمن تعلیمی ادار من سون جوان اخلاق باخت بنان، مول موج فخر سان ونان مین بچی فلائی یونیورسٹی من، مول موج فخر سان ونان میون نیچو فلائی کورس کران، مگر یل نیچو واپس یوان سہ اللہ بچین اللہ بچین اخلاق باخت گومت، وجہ نظام تعلیم یہ نصابی تعلیم، ات نصابی تعلیم من دین بیزاری ہچنا، ات نظام تعلیم من بے حیائی تو بے شرمی اور اخلاق باختگی ہچنا، یہ کت بن. اور دم بڑ ذمہ داری والدین، کیا یہ مول موج یہ گوڈنک گہوار امس بچس، اگر مول موج امس سہ ماحول دی اور مول موج امس سہ تربیت کر اس تربیت سے سلف کران بچہ بچہ، مگر نہ مالسی ہس نہ ماجے ہس نہ گرن من دینی ماحول، نتیجہ درا یمو گھر منچ پہ بگڑت نیران یہ بچہ بچ تس پہ، لہذا والدین ذمہ دار، یہ والدین دما بوڑ سے بوڑ چیز، رات وچو تی سانیہ اس یہ ٹینگ پور بائی پاس نش گو یہ لاڈ پیارک نتیجہ، ام چھ پن پان جان بہا کرت کی، ام نی پان سی بیس دو نفر اخ بہرحال زخمی، اللہ تعالیٰ کرن تمن شفا عطا، مگر بیاکھ تہ چھنہ پان سی ولا یارا ولا دوس اچھا گومت عادت حض ہن تہ دس تمس انڈر ایجس، نتیجہ درا مول سن پیارا اس لاڈ یس کشر پہ ونان خان مول، ام خان مول چھ زو ترے خان اجاڑ کر، وجہ سون لاڈ پیار ہے بچنو چھ مانان مالس ماج کی تیل بچہ کر کن تہ چیز فرمائش بچہ ون کی، لیکن کیا بچہ سن مانن اور مول موج دپ پہ مے نا چلو ون کہین، آ گو کہ مالی نقصان چلو مالی نقصان یہ واپس، مگر جانی نقصانس کیا کرو جان یہ واپس، یہ سون لاڈ پیار سان غفلت اور سان غفلت سی بچہ بگڑان، لہذا والدین ونکس بڑ حسس من روزن، کیا سکول نی ٹھیا کلچرل پروگرام کس ناس پہ چانس بچس ات نسنا امس چانہ بچی، یہ پس حض اچھن گوڈ فرصت سکول گھنس، اچھن گوڈ فرصت پیرٹ میٹ تس من گھنس، پتہ پرسو اس ٹیچرن پران چا سون بچہ نا، کیا مول موج تیوت آور یہ صرف سمجھان مے چھ اور زینت انن سہ بچس لاگن بیم خاندان لاگن گرس لاگن، بس یہ مے کام نہ یہ کام چھ کی، بچس پہ تھو نظر بچس دی پن وقت شامس رٹن بچہ بروٹ کن بچس ست کر گفتگو بچہ سن مسائل سمجھ، یل نہ بچس مسئلہ آو سمجھ یا مول موج سمجھ امس بچہ سن یہ بچہ مجبور گھان تیل آؤٹ سائڈ غلط وت اختیار کر رکھا امس کر کونسلنگ، مگر یہ گھنہ گوڈ آن مالس ماج پانس یہ گھنہ تربیت آسن مالس ماج پانس، بہرحال واریاہ چیز مگر بہ ٹھٹرا ونکینس. اور دم بڑ اہم نقط تم گئی سن اساتذہ کرام، یہ ونان تم گئی قومک معمار، یہ گئی عمارت تعمیر کرن ول، یہ گئی اخلاق تعمیر کر، مگر استاد تہس مز وچ تمو تہ ٹومت اچھ اس ون ساری استاد، بہ کیٹاگوریکلی سارے استاد ات من لیبل کر، بہ تم استاد یم زن وچان ونکینس، مگر کی واریاہ رت الحمد للہ استاد یل اشٹو یہ کیا دی اخلاق باخت پروگرام کر، یہ کیا دی نسنا امس بچی کلچرل پروگرام کس ناس پہ پتم لٹ تم ونو مے، کیا کلچرل پروگرامس منہ تلاوت،
کیا کلچرل پروگرام میں نعت شریف کیا کلچرل پروگرام میں رز کھانا ایکٹیویٹی یم سی تمس فائدہ یہ کیا تھو کلچرل پروگرام کس ناو پہ صرف گیون بجاو کیا تھو کلچرل پروگرام کس ناو پہ صرف ڈسکو کر لہٰذا مالس ماج تیس اگر نئی استاد اتس تھی مول موج دے کت پہ مان کنزٹ ورائے مانے بچی یت پہ مانے کنزٹ ورائے مانے مرضی ورائے امس بچس ڈسکو کر یا امس نغمہ گیون بہرحال جواب دہی کریں اور امہ پہ بڑے ذمہ داری بنا سماج کن بہس افرادن ہند تم چاہے اش دائین وائزین مبلغین یا علما یا سماجک باحث سوشل ایکٹیوسٹ پہ برو کن ان پہ وچن حالات اس کن نوان سون تعلیمی نظام کن درو اور اس کس معیار وی تعلیم کس ناوس پہ ونکس دن اور اتن پہ آواز تلن اگر نئے رات یہ آواز وتہ ممکن جی ڈی سی شپین تہ دیہ نا پنی وضاحت مگر الحمد للہ اجتماعی ضمیر ون زندہ الحمد للہ لہٰذا اجتماعی طور کرو یم کوشش اور اس کری بلڈنگ تہ تعمیر الحمد للہ مگر بلڈنگن سی سی افراد تعمیر کرنے ضرورت یوت پوسہ اس بلڈنگن پہ لاگان سان تنازیم سان کمیونٹیز یا سان لوکل لیول پہ تم کھت کم پوسہ لگہ افراد تعمیر کرنس پہ مگر سہ ذہن یہ سوز یہ پن بچی بھوپال یہ مول سوز پن بچی آؤٹ سائڈ کنٹری یہ مول سوز پنہ بچی پھلن کورس کرنے یتن ترہن قدمن پہ مسجد مز کلاس چلان اور نہ بچسی ہس نہ ماجے ہس نہ مالسی ہس اہن حظ پتہ کت نیری دین دار پتہ کت نیری حیا واجن چاہے گۄڈنیتھے بہی تو بے شرمی کرتن یہ حوالہ پتہ چھک دپان یت کیا گو میون دستار وولن میانس دستارس کر لت مٹ چھنا وقت پہ گھن بے دار لہٰذا اس کر کور اہد دینی تعلیم ہند خطر بندوبست اس کر کر پنہ بچی دینی تربیت اس نئی گوڑ پانچ دینی تربیت اللہ تعالیٰ کرو زار پار ون تو بوزن پہ دینت پہ عمل کر۔